رَٹ سا، یہِ اوس چون امانت مےٚ نِش۔ بہٕ اوسُس سونٛچان ژٕ کر سمکھکھ تہٕ بہٕ دِمے ژےٚ یہِ پنُن امانت، امِچ حقدارِنۍ ٲسٕکھ ژٕے۔ رٔٹِو جناب محترم۔ مےٚ زَن آو نہٕ سمجھ، کِتھ کٔنۍ چھَس بہٕ اَمِچ حقدارِنۍ؟ ژٕ ہا چھَکھ اَمِچ حقدارِنۍ اَمہِ موٗجوٗب، تِکیٛازِ مےٚ ہاے اوس نوٚو نوٚو ریسٹورنٹ ترٛوومُت، مےٚ نَے ٲس نہٕ اَمِچ گایڈَنٕس وُنہِ کِہیٖنۍ۔ ژٕ ہاے وٲژٕکھ تَتٮ۪ن، ژےٚ کٔرٕتھ مےٚ گایڈَنٕس تہٕ بہٕ ہاے گوس تَتھ منٛز کامیاب۔ تِم ہاے آے تَتٮ۪ن، تِمو کٔرۍ تعریٖف تِمن چیٖزن، کھٮ۪نس چٮ۪نس، سُہ ہاے اوس سورُے چون۔ عرفان، ژےٚ بُلوتھس بہٕ تَوَے یور، یِم رۄپیہِ ہاونہٕ موٗجوٗب۔ مےٚ دوٚپ ژٕ وَنکھ مےٚ بدل کانٛہہ کَتھ۔ مہر، ژےٚ چھُے دٮ۪ماغ خراب گوٚمُت۔ مطلبی ہے لوگ یہاں پر، مطلبی زمانہ۔ یِتھی لوٗکھ پیٚیہِ عرفانس محبتس منٛز، یِمو فلکس کٔرٕکھ میٲنۍ نفرت۔ دوٚپمَے ژھۄپہٕ کر۔ صرف فلک۔ ژےٚ چھُے نہٕ سۄ دٮ۪ماغ منٛز نیرٲنی۔ ژٕ چھُکھا اِنسان کِنہٕ ژٕ چھُکھ جانور؟ بوزِ مہرو، تٔمِس تہِ آسہِ کانٛہہ نتہٕ کانٛہہ پرابلم، ییٚمہِ کِنۍ سۄ مےٚ سۭتۍ آسہِ ہٮ۪کان کنٹیکٹ کٔرِتھ۔ دُنیاہَس منٛز چھِ سورُے مران، مگر محبت نہ چھُنہٕ مران۔ اَکہِ نتہٕ اَکہِ دۄہ سمکھِ مےٚ فلک، تٔمِس تہِ گژھِ احساس پننہِ جایہِ، عرفان کوتاہ محبت چھُ مےٚ سۭتۍ اوسمُت کران۔ کینٛہہ چھُنہٕ پرواے، وۄنۍ ما چھے ژےٚ فلک دٮ۪ماغہٕ منٛز کڑٕنۍ؟ وُنیُک تام گوٚوُکھ ژٕ دربٕدر۔ گژھ ییٚتہِ اَپور تہِ بیٚہہ۔ مہرو، ژےٚ نے تری نہٕ فِکرِ، عرفانن کۭتیاہ مُصیٖبت تُلۍ فلک ہٕنٛدِ موٗجوٗب۔ بہٕ روزٕ تٔمِس زندگی بھر پراران۔ تۭر تہِ چھےٚ خطرناک۔ بہتر چھُ آسان گۄڈٕ کِچنَس منٛز، یَپٲرۍ لٔج مےٚ ترٛیش تہِ۔ مہربانہ۔ یہِ چھِ چیٖز تہِ چھَلنَے۔ کَم داتھُر چھےٚ ییٚتہِ وٲرِتھ۔ چھِ ترٛیش۔ وۄنۍ چھُ مےٚ تیُتھ قدم تُلُن، ییٚمہِ سۭتۍ تٔمِس فلک مٔشتٕے گژھِ۔ دوٚپمَے، وُنہِ چھِ آسان لاسٹ لَٹہِ وَنان۔ وُنہِ وَنَکھ ژٕ واریاہ۔ ژےٚ چھُے مےٚ اَکے ساتہٕ ووٚنمُت، بہٕ حظ چھُس فلکَس سۭتۍ محبت کران۔ فلک حظ چھِ أمۍ دِلہٕ منٛز مُشکِل کَڑٕنۍ۔ بیٚیہِ تہِ چھَم ژٕ تِمَے کَتھٕ وَنان۔ مےٚ چھُکھ ژٕ پَنُن اَکھ اَصٕل دوست سَمجھمُت۔ وٕچھ مہر، میں فلک کو کھونا نہیں چاہتا ہوں۔ وٕچھ، ژےٚ چھِ پَتہ مےٚ سۭتۍ کیٛاہ سَپدیو۔ بہٕ نہ چھُس نہٕ یَژھان فلک گژھِ مےٚ نِش جُدا گژھٕنۍ۔ مہر، ژٕ ہا چھُکھ مےٚ اَکھ اَصٕل دوست سَمجھمُت۔ وٕچھ، اَتھ فرٛٮ۪نٛڈشِپ کَر قدٕر۔ دوٚپمَے زبان مَٹ، عرفان۔ یُس نہٕ میون، سُہ کیٛاہ بیٚکۍ سُنٛد؟ عرفان! مےٚ کیٛاہ وٕچھ؟ خۄدایا، وۄنۍ کٔرۍ زِ رحم۔ مےٚ کَتہِ فون؟ گۄڈٕ ترٛیش دام۔ یَپٲرۍ بَجے وٕنہِ 2:30۔ اگر یہِ گاش۔ کَرٕ ہا عرفانَس فون، مگر سُہ آسہِ شیٚنٛگتھٕے وٕنہِ۔ یہِ تہِ چھُ گۄناہ۔ ہیلو، السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ چھِو؟ اَصٕل پٲٹھۍ چھِو؟ آ، ٹھیٖک پٲٹھۍ حظ، اَصٕل پٲٹھۍ۔ تُہۍ چھِو حظ ٹھیٖک؟ آ، شُکُر رب العزتس کُن۔ کانٛہہ احساسا چھُنہٕ تۄہہِ؟ کۭتیٛاہ فون کٔرۍ مےٚ، فون تہِ چھُنہٕ وٕنہِ تُلٲنی۔ فون تُلُن تہِ چھُنہٕ برداش گژھان۔ نہ حظ، سُہ حظ چھَنہٕ کَتھ۔ ایٚکچُؤلی، تۄہہِ چھو نہ حظ پَیی، یَتھ منٛز چھِ آفِسَس منٛز بِزی آسان۔ تَتہِ چھُو تۄہہِ، بقایا چھُو تۄہہِ 15 لَچھ رۄپیہِ۔ تُہۍ چھِو آز پگاہ کران یِمَن پونٛسَن۔ وٕچھِو حظ، بے ادبی معٲفی، تُہۍ کٔرِو حظ 9-2 دۄہ، ژُے دۄہہِ دۄہہِ کَرٕ بہٕ حِساب بقایا، مطلب سورُے کَرٕ بہٕ تَمہِ دۄہ وصوٗل۔ نہ، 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 وۄنۍ ہٮ۪کو نہٕ أسۍ پیٲرِتھ کِہیٖنۍ۔ وٕچھ سا، وۄنۍ کیٛاہ حظ گژھِ ییٚتہِ یوٗت تَتہِ 9-2 دۄہ؟ وۄنۍ ہٮ۪کو نہٕ أسۍ 2 دۄہ پیٲرِتھ کِہیٖنۍ۔ تُہۍ وٕچھِو، 3 رٮ۪تھ گٔے اَسہِ 2 دۄہ 2 دۄہ کَڑان، أسۍ کوٗتاہ ٹایم پیارو؟ اچھا، تُہۍ کٔرِو حظ کٲم، تُہۍ دِیِو مےٚ شام تام مۄہلت، بہٕ کَرو تۄہہِ شامَس یورَے فون۔ چلو ٹھیٖک چھُ، اگر نہٕ شام تام پونٛسہٕ مےٚ ٲسۍ، شامَس تۄہہِ تَریو نہٕ پونٛسہٕ واپَس کٕہٕنۍ تہِ، تہٕ یہِ رَٹہٕ بہٕ مکان واپَس۔ کینٛہہ نہ حظ چھُنہٕ، شام تام دِیِو حظ تُہۍ مۄہلت، شامَس کَرو بہٕ تۄہہِ یورَے فون۔ چلو ٹھیٖک چھُ۔ اَدٕ کیٛاہ، بِہِو حظ رۄبَس حوالہٕ۔ اَدٕ حظ، السلام علیکُم۔ وعلیکُم السلام۔ میٛانہِ خۄدایا، مےٚ چھُنہٕ یِوان سَمجھ بہٕ کیٛاہ کَرٕ۔ یَپٲرۍ وَنے أمۍ اونرَس تہِ، تٔمۍ تہِ دیُتُے نہٕ کِہیٖنۍ نہٕ۔ وۄنۍ کیٛاہ کَرٕ بہٕ؟ سَمجھٕے چھُنہٕ مےٚ یِوان بہٕ کیٛاہ کَرٕ وۄنۍ۔ وۄنۍ کٔمِس منٛگمو مَدَد؟ بہٕ کَرٕ عرفانَس فون۔ نہ، نہ، فون کَرَس نہٕ کینٛہہ، بہٕ گژھٕ أمِس توٗرۍ۔ فونَس پٮ۪ٹھ گژھِ نہٕ جان۔ ٹھیٖک۔ آز چھُنہٕ کامہِ سۭتۍ دِل تہِ لگان کِہیٖنۍ۔ فلک، چٲنۍ یاد چھِم سٮ۪ٹھاہ ستاوان۔ وٕچھ عرفان، اوترٕ کوٚرُتھ ژےٚ فون، پتہٕ یُتھُے مےٚ ووٚنُے، وَلہٕ بہٕ کَرے یورٕ بیٚیہِ واپس فون، پتہٕ نَے ہیوٚکُے نہٕ ژےٚ مےٚ فون کٔرِتھٕے۔ ژےٚ ٲسی کانٛہہ تہِ دِلس پٮ۪ٹھ کانٛہہ بار آسان، ژٕ ہا ٲسۍ زِ وَنان مےٚ، وَن کیٛاہ چھُے وَنُن۔ سکوٗنٕے نہ چھُنہٕ وۄنۍ کُنہِ کامہِ منٛز لگان۔ پرٛٮ۪تھ کُنہِ کامہِ گژھِ سکوٗن آسُن۔ سُہ چھُیی نہٕ مےٚ آز۔ فلک، آز چھِم چٲنۍ بیٚیہِ یاد یِوان۔ مےٚ چھُنہٕ وۄنۍ دِل تہِ لگان کُنہِ کامہِ منٛز، فلک۔ یَپٲرۍ چھِ بۄن کُنُے دِنۍ چکر۔ عرفان، عرفان۔ یَپٲرۍ تہِ چھُنہٕ کِہیٖنۍ نہٕ سُہ۔ عرفان، عرفان، کَتہِ چھُ؟ ہیٚرِ کِنۍ ما چھُ؟ عرفان۔ عرفان، عرفان، ییٚتہِ چھُنہٕ کِہیٖنۍ نہٕ۔ ہوٹل چھُنہٕ تھوٚومُت یَلَے۔ ہۄ نیٚبرٕ کَنہِ ما آسہِ؟ میری شہزادی، میں ہوں تیرا شہزادہ۔ وٕچھ کَتٮ۪ن چھِ بِہِتھ۔ ییٖتیٛاہ آلو کٔرمَس۔ السلام علیکم۔ وعلیکم السلام۔ تُہۍ چھِو حظ ٹھیٖک؟ اَصٕل پٲٹھۍ۔ شُکُر الحمدللہ۔ گۄڈٕ اَنہٕ بہٕ چاے دام تۄہہِ۔ نہ، چاے چٮ۪نہٕ۔ نہ، توتہِ۔ نہ، نہ، بہٕ آسہٕ چاے چٮ۪تھٕے گرِ۔ گۄڈٕ بوز، یہِ چھُ گژھان غلط۔ نہ، نہ، شُکریہ۔ بیٚیہِ کُنہِ ساتہٕ یِمو۔ ہے، بیٚیہِ کر تہِ لٲگِو تُہۍ۔ توتہِ چیٚیِو چاے کپ اکھ، بنٛد چاے کپ اکھ۔ اچھا، یُن گژھُن چھُ۔ باقٕے ٲسوا تُہۍ ٹھیٖک؟ آ، ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ دَپے مےٚ چاے دام چےٚ، ما چھَکھ مانان؟ دوٚپمَے نا، بہٕ آسہٕ یَتھ گرِ چٮ۪وان، وۄنۍ کۭژاہ چاے چٮ۪مو؟ یہِ ژےٚ چھے پَیی بہٕ کوٗتاہ چھَس کھٮ۪وان۔ اچھا، خیریتٕے اوسا؟ آ، خیریتٕے اوس۔ مےٚ دوٚپ، یِتھَے کٔنۍ دِمو نظر، وٕچھ عرفان چھا ٹھیٖک۔ اچھا، اچھا۔ خۄش خبر پرٛژھنہِ۔ اچھا، اچھا۔ ہیلو، السلام علیکم۔ وعلیکم السلام، تُہۍ چھِو حظ ٹھیٖک؟ وۄنۍ کِتھ کٔنۍ وَنہٕ بہٕ عرفانَس؟ بہٕ کَمہِ بٕتھِ وَنہٕ عرفانَس؟ پانہ، وٕنکٮ۪ن چھِ پَنٕنُے عزت بَچاوٕنۍ۔ مگر یَپٲرۍ چھُم یِوان سَمٕجھ، ہُمِس تہِ چھُم جواب دیُن شامَس۔ پانہ بَچاو پَنُن عزت۔ مگر ہُمِس تہِ چھُم شامَس دیُن جواب۔ وٕچھو کیٛاہ کَرو اورٕ یورٕ۔ ژٕ کوٚت درٛایَکھ؟ بہٕ درٛایَس گَرٕ۔ ہے، بیٚہہ 2 مِنَٹ، بہٕ فون اوسُس کَران اِجازتہٕ وَرٲے۔ نہ، بہٕ نیرٕ۔ نہ، نہ، ژٕ بیٚہہ، ژٕ بیٚہہ، ژٕ بیٚہہ 2 مِنَٹ، مےٚ چھِ کَتھ رَژھا کَرٕنۍ ژےٚ سۭتۍ۔ بیٚہہ، بیٚہہ، بیٚہہ پَتھَر۔ یہِ اوس مےٚ دوس اَکھ کَران آز فون واریاہ کٲلۍ۔ تہٕ یہِ اوس وَنان بہٕ یِمہٕ ژےٚ نِش۔ اَمے موٗجوٗب اوس تھوڑا تہٕ ژٕ درٛایَکھ ییٖتسٕے کالَس۔ بوز مہرو، عرفانَس چھِ ترٛاوان بٕتھِس نظر، بٕتھِ پٮ۪ٹھ چھِ وَنان کیٛاہ دٔلیٖل چھِ۔ وۄنۍ نا ؤنِتھ تہِ ژےٚ دٔلیٖل کِہیٖنۍ۔ وٕچھ عرفان کیُتھ دوس چھُ چون۔ اہن عرفان، ترٛاو سورُے أتی۔ وۄنۍ ٲس مےٚ ژےٚ کَتھ اَکھ وَنٕنۍ، مگر بہٕ چھَس نہٕ بہران وَننَسٕے۔ بہٕ ہا بوزٕ ہا چانہِ سارے کَتھٕ۔ وَسہِ وٲنٛجہِ بوزٕ ہا بہٕ چانہِ کَتھٕ۔ مگر وٕچھ ییٚلہِ ژٕ اکثر چھُکھ نا گۄڈٕنِکہِ پویِنٛٹ ترٛاوان پھَلہٕ کُن، مےٚ چھےٚ یَپٲرۍ یِوان کرٛیٚہن مازَس تیٖر۔ بہٕ نہ چھُس نہٕ پَتہٕ ہٮ۪کان تِم کَتھٕ چانہِ زٔرِتھ کینٛہہ۔ وٕچھ عرفان، آز نہ آسہِ ہے نہٕ بہٕ ژےٚ پھَلہٕ کُن دٔلیٖل وَننہِ۔ آز چھِ چٲنۍ فرٛٮ۪نٛڈ پریشان۔ بوز عرفان، سونٛچان چھَس وَنے کِنہٕ نہ۔ بہٕ چھَس کھوژان وَننَس۔ وٕچھ مہرو، کَم کَتھ چھےٚ کَران۔ وَن کیٛاہ چھِ وَنُن؟ تَلہ عرفانُن قسم چھِ۔ تَلہ وَن کیٛاہ دٔلیٖل چھِ؟ ژےٚ کُس ٹٮ۪نشَن چھی؟ ژےٚ کُس ڈِپریشَن چھی؟ ژٕ وَن مےٚ، بہٕ ہٮ۪کہٕ دوٗر کٔرِتھ۔ بوز عرفان، یُس مےٚ مکان اوس نا ہیوٚتمُت، اچھا۔ تَتھ اوس قۭمَتھ گوٚمُت 65 لَچھ۔ اچھا۔ 50 لَچھ ہا دِتۍ مےٚ تٔمِس۔ اچھا۔ وۄنۍ چھِ 15 لَچھ بقایا۔ اچھا۔ 5-8 لَچھ چھِ مےٚ نِش۔ پاپَس تہِ کَریٚیَم فون، مگر تٔمۍ سُنٛد فون آو سُچ آف۔ یَپٲرۍ کَریٚیَم ہوٹلہٕ کِس آنرَس تہِ فون، اَدٕ تٔمۍ کوٚر جوابٕے۔ یَپٲرۍ دوٚپ مکان مٲلکَن تہِ گیوٗر۔ تٔمۍ ووٚن، اگر نہٕ آز ژےٚ پونٛسہٕ ٲسی، بہٕ کَرَے مکانَس قُلُف۔ مےٚ چھُنہٕ تَران سَمجھ، وۄنۍ کیٛاہ کَرٕ بہٕ؟ گوٚو نا وٕچھ، ؤنِتھ ژےٚ اَصٕل کَتھ۔ دِلَس پٮ۪ٹھ اوسُے بار، یہِ ووت عرفانَس۔ یہِ گوٚو واریاہ اَصٕل۔ وَلہٕ بیٚہہ، مےٚ دوٚپ بیٚیہِ ما چھِ کینٛہہ۔ ہو، یہِ چھا کانٛہہ کَتھا؟ وۄنۍ کوٗتاہ چھُ تٔمِس فاینَل دیُن؟ 15 لَچھ۔ 15 لَچھ۔ تہٕ ضوٚرَتھ کوٗتاہ چھِ؟ 8 لَچھ چھِ گژھان مےٚ پاسِبٕل تہٕ 7 لَچھ چھِ مےٚ ضوٚرَتھ۔ گوٚو نا ٹھیٖک، وٕچھ عرفانَس ؤنِتھ ژےٚ وٕنکٮ۪س دٔلیٖل، بہٕ گوٚوُس خۄش۔ ییٚلہِ نہٕ یار یارَس بکار یی، تیٚلہِ کَتھ لٔج تٔمۍ سٕنٛز دوستٲنی؟ سۄ گٔے چٲنۍ بٔڑ مہربٲنی۔ مہربٲنی بَس، مہربٲنی نہٕ کینٛہہ۔ ایز فرٛٮ۪نٛڈ، ییٚلہِ نہٕ بہٕ ژےٚ وٕنکٮ۪س تہِ بکار یِمَے، تیٚلہِ گژھِ ہے موبایل نمبر سُے چلاو پَننُے۔ آ، أتھۍ اٮ۪کاوُنٛٹ لِنٛک۔ اچھا، اچھا۔ مہروٗ جان۔ مےٚ ترٛٲیی 10 لَچھ۔ وٕچھ سا، یِم 10 لَچھ کَتھ ترٛٲیِتھ؟ ژےٚ ٲسی ترٛاوٕنۍ سَتَے۔ نہ، نہ، ہُم لَگنَے ژےٚ فی الحال، ژےٚ چھِ وٕنکٮ۪س تھوڑا بہت رۄپیَن 10 ہٕنٛز ضروٗرت۔ فی الحال نیری ژےٚ حاجت۔ آ، آیا میسیج۔ ووتا؟ آ، ووت۔ مۄکلیوا ٹٮ۪نشَن؟ شُکریہ۔ وٕچھ، اَکھ وقتا اوس سُہ تہِ، مےٚ تہِ ہا ٲس پریشٲنی آسان رۄپیَن 10 ہٕنٛز۔ وۄنۍ ہا کوٚر شُکُر تَس رۄبَس کُن، تٔمۍ ہا کوٚر پَنُن صبر۔ مےٚ نہ چھَنہٕ وۄنۍ کُنِچ پریشٲنی، مےٚ نہ چھُنہٕ کُنیُک ٹٮ۪نشَن۔ تَنہٕ اوسُس بہٕ رۄپیہِ 10، بہٕ اوسُس دَپان رۄپیہِ 10 گژھن ہا کُنہِ کِنۍ بَننہِ۔ وۄنۍ ہا سوٗز خۄدایَن۔ وٕچھ، ییٚلہِ نہٕ ژےٚ وٕنکٮ۪س مےٚ نِش تہِ حاجت نیری، تیٚلہِ کٔمۍ سٕے نِش نیری؟ تیٚلہِ کَتھ وَنان دوستٲنی؟ ژےٚ ہا چھے وٕنکٮ۪س رۄپیَن 10 ہٕنٛز ضروٗرت۔ کیٛاہ چھے؟ وٕچھِو، ژٕ ما زان مےٚ وۄپَر کینٛہہ۔ یہِ رَٹو۔ مےٚ چھِ رۄپیَس 50,000۔ مےٚ نہ چھُنہٕ ضوٚرَتھ۔ بوز۔ ایٚکٕسٹرا خرچہٕ خٲطرٕ چھِ وٕچھ مےٚ۔ مہربٲنی۔ بس، رَٹھ۔ ژےٚ چھے وٕنکٮ۪س پرٛابلِم، ییٚلہِ ژےٚ مول وارٕ کارٕ تورٕ یِوان یی نا، پَتہٕ چھُ سہل۔ ژےٚ ژےٚ رۄپیہِ 10 بَننے، پَتہٕ رَٹہِ عرفان۔ مےٚ تہِ وَے عرفانہ، مِلٮ۪م عرفانہ۔ ییٚلہِ ہوٗن دورِیو۔ ہے، تھوڑا سا کیٛاہ؟ لالَس، لالَس۔ ہوٗنۍ کوٚر نا بوٚب، ییٚمۍ چھُ لالہٕ بٔتھِس۔